السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان۔ وٕنکیٚنَس چھِ اکھ اہم عمل بجا اننہٕ خٲطرٕ تۄہہِ بہتریٖن موقعہٕ۔ دارالقرآن و سنت سترونہ کنگن، ضلع گاندربل، یُس اکھ معروف ادارٕ چھُ، ییٚتہِ پٮ۪ٹھ الحمدللہ وٕنیُک تامَتھ واریاہو بچو حفظ قرآن تہِ چھُ پننٮ۪ن سیٖنن اندر محفوظ کوٚرمُت، یِم زن مختلف علاقہ جاتن اندر پنٕنۍ خدمات چھِ انجام دِوان۔ الحمدللہ علی ہذا۔ ابن آدم چھُ ونان کہِ میون مال، میون مال۔ وهل لك يا ابن آدم من مالك إلا ما أكلت فأفنيت۔ مگر اے ابن آدمہ، چانہِ مالہٕ منٛز ہسا چھُ صرف چون تیُتُے کینٛژھا ژےٚ کھیوٚوتھ تہٕ سُہ گوٚو فنا۔ أو لبست فأبليت، یا یہِ کینٛژھا ژےٚ پلو پوشاک لٲگِتھ تہٕ سُہ گوٚو ختم، سُہ گوٚو بوسِتھ۔ أو تصدقت فأمضيت، یا چانہِ مالہٕ منٛز چھُ صرف تیُتُے یہِ کینٛژھا ژےٚ صدقہٕ کوٚرُتھ تہٕ برونٛٹھ سوٗزُتھ۔ مگر آز چھُ دارالقرآن و سنہس اسہِ قریباً قریباً 6 لچھن رۄپین ہٕنٛز اشد ضروٗرت، ییٚمیُک اسہِ تٔمِس صاحبس ڈیٹ چھُ دیُتمُت 20مِس تٲریٖخس تام۔ اگر أسۍ کیلکولیشن کرو، یِم چھِ ٹوٹل سَمان 120 نفر۔ کۭتیاہ لُکھ وٕچھن یِم پروگرام، کۭژاہ سانہِ ماجہِ تہٕ ہمشیر وٕچھن یہِ پروگرام؟ 120 نفر اگر 5-5 ساس رۄپیہِ دِن، یِمن بچن خٲطرٕ گژھِ یہِ تعمیٖر، گژھِ یہِ بلڈنگ بیٚیہِ تہِ یِہنٛدِس اتھ روحی رواں خٲطرٕ، یِہنٛدِس اتھ تعلیٖم خٲطرٕ گژھِ میسر انشاءاللہ، بغیر کُنہِ اختلاف، بغیر کُنہِ لڑٲے تہٕ جھگڑٕ۔ نتہٕ اگر کانٛہہ صاحب یی، دپہِ ہے نہ کہِ تُہۍ تُلِو دارالقرآن تھوٚد، تۄہہِ ہسا چھُو پھلٲنۍ چیٖز، تۄہہِ چھُو فِستٲنۍ چیٖز، وٕنکیٚنس چھُ اَمیُک ذمہٕ دار پنُن پان لبان کمزور۔ مگر اسہِ چھُ توکل وحدہ لا شریٖکس پٮ۪ٹھ، بیٚیہِ چھُ اسہِ کٲفی زیادٕ بھروسہٕ پننٮ۪ن یِمن ذی عزت، با عزت تہٕ با غیرت عزیٖزن پٮ۪ٹھ، یِم زن ہمیشہِ چھِ روٗدمٕتۍ تعاوُن کران۔ اگر نہٕ أسۍ 20مِس تامَتھ یہِ ٹارگیٹ گٔے فُلفِل کران، مُمکِن چھُ یُس زن یہِ سون صاحب چھُ، یہِ ہیٚکہِ پننہِ امہِ وعدٕ مُطابق اسہِ سۭتۍ تکرار تہِ کٔرِتھ، اسہِ سۭتۍ تیزر تہِ کٔرِتھ۔ امہِ برونٛہہ کہِ یہِ موقعہٕ یی، اسہِ چھِ پننٮ۪ن سامعیٖن و ناظریٖنن نِش مُکمل اُمید کہِ 18مِس تام گژھو أسۍ یہِ ٹارگیٹ مُکمل کران۔ فوراً سے پیشتر چھِ اسہِ 6 لچھن رۄپین ہٕنٛز ضروٗرت۔ أسۍ تھاوو پننٮ۪ن تمام مُسلمانن نِش یِہوٚے وۄمید، پرٛٮ۪تھ کانٛہہ مُسلمان کرِ یہِ اپلوڈ گژھنہٕ پتہٕ فوراً سے پیشتر دارالقرآن و سنہ سترونہ کنگن ضلع گاندربلس پنُن تعاوُن پیش۔ وٕنکیٚنس چھُ موقعہٕ۔ دارالقرآن و سنہ چھُ اکھ ادارٕ جمعیت اہل حدیث جموں و کشمیرس تحت چلان، سترنہ کنگنس اندر، ییٚتہِ سانٮ۪ن نونِحال بچن قرآن کریٖمٕچ تعلیٖم چھےٚ یِوان دِنہٕ، ییٚتہِ قرآن کریٖم تہِ چھُ یِمن پرناونہٕ یِوان، حفظ چھُ یِوان کرناونہٕ۔ وٕنکیٚنس چھِ اسہِ تتھ ادارس اکھ ضروٗرت۔ سُہ چھُ یہِ کہِ أمۍ ادارن چھُ 4 مرلہٕ زٔمیٖن ہیوٚتمُت، ییٚمیُک قرضہٕ لگ بگ 6 لچھ رۄپیہِ چھُ اتھ ادارس، یُس 20مِس تاریٖخس تام، 20 سپٹمبر تام تِمن ادا کرُن چھُ۔ لہذا یِمو برونٛٹھ اللہ تعالیٰ سٕنٛدِ وتہِ اندر کرو خرچہٕ، صدقہٕ کرو اللہ تعالیٰ سٕنٛدِ وتہِ اندر، اللہ تعالیٰ سٕنٛدِس بارگاہس اندر روزِو موجوٗد۔ سٲری کٔرِو اتھ اندر تعاوُن، سٲری کٔرِو اتھ ادارس مدد، یِمن بچن کرو مدد، یہِ تعلیٖم پرناونس اندر کرو یِمن مدد۔ اللہ تبارک و تعالیٰ کرِ اجر عظیم عطا۔ اور میڈیا والوں سے بھی ہماری گزارش ہے، اس گزارش کو وہ اطراف و اکناف تک پہنچانے میں اپنا تعاون پیش کرے، کیونکہ ان کے ساتھ ہماری امیدیں وابستہ ہیں۔ وہ ہمیشہ اس معاملے میں اپنا تعاون پیش کرنے میں سامنے آئے۔ انہوں نے جو کردار اور گفتار پیش کیا، وہ قابل افتخار ہے۔ اس لیے ہماری گزارش ہے، اس چیز کو وہ پھیلانے میں کوئی کسر باقی نہیں رہیں گے، بلکہ اپنے آپ کو وفادار و وفاشعار پیش کرنے میں آگے آنے میں اپنے آپ کو انشاءاللہ اس وقت بہت ہی زیادہ وسعت نظر اور وسعت قلبی میں پیش کریں گے۔ 120 نفر اگر تیار گژھن یا امہِ علاوٕ تہِ اگر تیار گژھن، یِم زن رۄپیس 5-5 ساس یتھ اکاونٹس منٛز جمع کرن، تاکہِ یِم بچہِ پرہن اصل پٲٹھۍ یِم قرآنِ مجیدٕچ تعلیٖم، یِمن گژھِ نہٕ ذہنس منٛز کانٛہہ انتشار کینٛہہ۔ شاید ما چھُ اسہِ ژلُن ییٚتہِ، اسہِ ما تُلن ییٚتہِ، اسہِ ما دِن نہٕ پرنہٕ ییٚتہِ۔ یِمن بچن کرو سادنٕچ کوٗشش۔ کائناتُک رۄب سادِوٕ تۄہہِ تہِ، رۄب کرِوٕ تۄہہِ تہِ برکت عطا۔ تۄہہِ چھِ واریاہ وسعت قلبی اللہ تعالیٰ ہن عطا کٔرمٕژ۔ تُہۍ وٕچھزیو نہٕ ونن وول چھُ کمزور، مےٚ أنٛدۍ پٔکۍ چھِ ضلعی ذمہ دار تشریف فرما، یِم زن انتہٲئی زیادٕ وٕنکیٚنس چھِ تُہنٛدِ تعاونٕکۍ طلبگار، تُہنٛدِ تعاونٕکۍ محتاج، ییٚمہِ حیثیت کہِ یہِ چھُ بچن ہٕنٛدِ روزنہٕ خٲطرٕ وٕنکیٚنس ناکافی، ییٚمہِ کِنۍ ذمہ دار گٔے انتہٲئی زیادٕ مجبوٗر کہِ اتھ گژھِ بیٚیہِ کینٛہہ مرلہٕ زٔمیٖن اسہِ حٲصِل گژھٕنۍ، ییٚمہِ سۭتۍ أسۍ اتہِ واریاہ بچہِ ہٮ۪کوکھ ایکاموڈیٹ کٔرِتھ، یِمن اتہِ روزنس اندر انتہٲئی زیادٕ دِقت تہٕ مصٲیبن ہُنٛد سامنہٕ اوس پٮ۪وان کرُن۔ مگر تۄہہِ چھُ معلوٗم کہِ یِم زن دارالقرآن والسنہ امِکۍ ذمہ دار چھِ ضلعی جمعیت، تِم چھِ محدوٗد وسائل تھاوان۔ تِم چھِ ہمیشہِ تۄہہِ برونٛہہ کنہِ پنُن دامن پھٔہلاوان۔ آز چھِ میانہِ ذٔریعہٕ تِم تۄہہِ برونٛہہ کنہِ گُزٲرِش تھاوان کہِ یِم 4 مرلہٕ زٔمیٖن اِمیجیٹ اسہِ امہِ دارالعلوم خٲطرٕ پیٚیہِ حٲصِل کرنہٕ خٲطرٕ پنُن پان وٕنکیٚنس تۄہہِ برونٛہہ کنہِ پیش کرُن، اتھ چھِ فوراً سے پیشتر وٕنکیٚنس تُہنٛدِ تعاونٕچ ضروٗرت۔ اللہ تعالیٰ چھُ فرماوان پننِس کلامِ مُبیٖنس اندر، یِم لوٗکھ اللہ تعالیٰ سٕنٛدِس دیٖنس منٛز پنُن پان چھُ سخی تہٕ جذبہ ایثارس اندر پیش کران، دِنہٕ وٲلۍ چھِ بنان، تِمن چھُ وعدٕ کران رۄبِ کائنات، تِہنٛدِ خٲطرٕ کر ہدایتٕچ وتھ، جنتٕچ وتھ سہل تہٕ آسان پروردگار۔ ییٖژاہ تۄہہِ مُمکِن آسیو، استطاعت آسیو، اتھ کٔرِو یہِ مدد، یُتھ وقتِ مقررس پٮ۪ٹھ یہِ قرضہٕ ادا یی کرنہٕ۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ وسلم۔